اتھ چھُسو بہٕ گواہ، منبرِ رسولس پٮ۪ٹھ چھُس۔ اگر اپُز چھُس ونان، اللہ تعالیٰ سُنٛد قسم چھُ، أنٛدرۍ أنٛدرۍ نٮ۪صفہٕ جوان شیعتس کُن میلان۔ ختم نِمٕتۍ کٔرِتھ۔ سون اعتقاد مۄکلووُکھ، سون عقیدٕ مۄکلووُکھ۔ اتھ چھُ یتھ مجمس منٛز تہِ تِم نفر گواہ، یِم تِم موجود جوان ٲسۍ، یِم 10 محرم امام باڑس منٛز مرثی کرنہِ چھِ گژھان۔ اور أسۍ کیٛاہ چھِ دپان؟ اسہِ ژٔٹۍ پننی مسلمان۔ اسہِ ووٚن پننٮ۪نٕے، حالانکہ محنت کمن پٮ۪ٹھ ٲس کرٕنۍ اسہِ؟ غٲرن پٮ۪ٹھ۔ محنت ٲس اسہِ یِژھ کرٕنۍ۔ اللہ تعالیٰ سُنٛد قسم چھُ ہاوان، کٔشیٖرِ منٛز چھُ یِم حالات تہِ۔ اوے چھُ مےٚ پٔتمہِ ؤرۍ تہِ ییٚتھۍ منبرس پٮ۪ٹھ تۄہہِ علی الاعلان ووٚنمُت، کربل پٔرِو، بخدا کامیاب گٔژھِو۔ کربلا پڑھو، دھوکے میں نہ رہو گے۔ کربلا پڑھو، امام عالی مقام کا مرتبہ جانو گے۔ کربلا پڑھو، حضور کا مقام جانو گے۔ کربلا پڑھو گے، ولایت کا معنی سمجھ میں آ جائے گا۔ مولوین کیٛازِ لڑ